تۄہہِ چھو پاے، بہٕ چھُس عالمن زبردست تعظیٖم کران، زبردست احترام کران، لیکن یہِ توٚر مےٚ فِکرِ، یہِ گژھِ آسُن کانٛہہ بچہٕ کوٚٹُے، تِکیازِ تُہۍ وٕچھِو مُناظرن منٛز کوٗتاہ چھُ یہِ ژلنٕچ کوٗشِش کران۔ مےٚ کَرے، مےٚ چھُنہٕ کَتھٕے مانان کَرٕنۍ۔ کیوں نہیں؟ میں آپ سے بات کرنے کے لیے أسۍ آے نہٕ ژےٚ سۭتۍ بحث، وٕچھ حظ، نایِس بحث کَرٕنۍ نا کِنہٕ تۄہہِ چھُ سوال، یہِ کیٛاہ چھُ بیان کوٚرمُت؟ دیکھو جگر میرے، میں نے آپ کو بولا کہ میرا جو ایکسنٹ ہے، میں زیادہ انگریزی میں بات کرتا ہوں۔ اچھا، وٕنکٮ۪ن کِتھ پٲٹھۍ چھِو تُہۍ کَتھ کران؟ وٕنکٮ۪س وٕچھِو حظ، تۄہہِ چھُو نا بیان کوٚرمُت کٲشِر پٲٹھۍ حظ، ٹھیٖک؟ وہی میں کہتا ہوں نا، میں آپ سے کہتا ہوں، آپ سے بات کرنی ہے، آپ کو کوئی مسئلے پہ بات کرنی ہے، میں آپ سے بات کرنے کے لیے تیار ہوں۔ وٕچھ حظ، اَسہِ نہ حظ چھَنہٕ لڑٲے جھگڑٕ کرُن کینٛہہ۔ کوئی مسئلہ نہیں جگر، جیسے قرآن کے اندر ایک آیت ہے، اَدٕ حظ، بوز حظ، اَدٕ حظ، عمر صٲب، تۄہہِ چھُوا کَتھ کَرٕنۍ کِنہٕ نہ؟ بَس ہاں یا نہ؟ میں تو بات ہی کرتا ہوں، میں کیا یُس تۄہہِ سوال بہٕ کَرو، سوالَس جواب، سوالَس ہیٚکوا جواب دِتھ کِنہٕ نہ؟ بَس عرض چھُس کَران۔ سوال جواب دینا، یہ تو میرا کام ہے، میں آپ سے بات تیٚلہِ کٔرِو کَتھ، تیٚلہِ کیٛاہ چھُ گُماوُن؟ بہٕ چھُس دَپان، تۄہہِ حظ چھُ بیان کوٚرمُت، چٲنِس بیانَس پٮ۪ٹھ حظ چھُ کینٛژَن جوانَن گوٚمُت اِشکال، بہٕ حظ کَرٕہاو کَتھ۔ ٹھیٖک حظ، بہٕ چھُس دَپان تۄہہِ، یِم حظ چھِ کینٛہہ جوان، یِم حظ ٲسۍ چٲنۍ بیان، یِم حظ ٲسۍ بیان بوزان۔ You have every right to talk with me. خبر تۄہہِ کیٛاہ چھُ شرارت، تۄہہِ چھُوا سٲیلَن سۭتۍ یِہوٚے سلوٗک کَران، عمر صٲب؟ سانہِ بستی منٛز اوس اَکہِ دۄہ أکِس خانٛدر، پَتہٕ اوس تَتہِ بَچہٕ کوٚٹ اَکھ۔ ییٚلہِ تٔمۍ بانٛگ چھُ ہُپٲرۍ پَران تہٕ تۄہہِ چھو پَے، برٛونٛہہ کالہِ اوس یہِ عام طور پرٛٮ۪تھ کُنہِ جایہِ یِوان بَچہٕ کوٚٹ لاگنہٕ۔ وٕنکیٚنَس تہِ چھِ اَڑٮ۪ن جایَن، لیکِن واریاہ چھِ گٔمٕتۍ بیدار، تمام واریاہَن چھُ توٚرمُت فِکرِ، یہِ چھُ گۄناہ۔ لیکِن وٕنہِ تہِ چھِ کُنہِ جایہِ گژھان۔ اَکہِ ساتہٕ گوٚو یُتھُے واقعہ اَکھ، بَچہٕ کوٚٹ چھُ أکِس گَرٕ وٲلِس لٲگِتھ تہٕ اَتہِ چھِ بانٛگ پٔرٕکھ تہٕ أمۍ کوٚر نہٕ بنٛد کینٛہہ، أمۍ لوگ بیٚیہِ، یہِ، أمۍ لوگ کنٹِنیوٗ تھاوُن ڈانَس تہٕ گٮ۪وُن۔ أمِس ووٚتھ یورٕ اَکھ جان، اللہ تعالیٰ ہَن چھِ آسان کینٛہہ نیک کٔرمٕتۍ، یہِ ووٚتھُس، دوٚپنَس، "ہے، ژےٚ چھُنہ پَے، وٕنکیٚس آزان، آزان دوران چھُ قرآن، یہِ چھِ تِلاوت کَرٕنۍ بنٛد، تہٕ ژٕ چھُکھ نہٕ کَران یہِ، کیُتھ بدبخت گژھِ آسُن۔" یہِ اوس کیٛاہ تام کالیج سٹوٗڈنٛٹ، أمۍ لوگ کَرُن اُردو پٲٹھۍ کَتھ، اُردو پٲٹھۍ لاگان کَتھ کَرُن، لیکِن یہِ کیٛاہ چھُ وَنان اَتھ اُردوَس منٛز؟ دَپان چھُس، "مولوی صاحب، مجھے معاف کر دو، آج سے آئندہ سے ایسی غلطی نہیں کروں گا، لیکن ابھی ان سب لوگوں کے سامنے مجھے ذلیل مت کرو۔" یہِ چھُ وَنان یی، لیکِن أمِس ٲس نہٕ پَے کہِ یہِ بستی چھےٚ پڑھا لکھا تہٕ یِم چھِ سٲری زانان۔ ییٚلہِ أمۍ مۄکلوو یہِ ؤنِتھ، ساروِیو ترٛوو تٔمِس اَسُن تہٕ بَس کوٚڑُکھ پٲزار دِوان دِوان تَتہِ نٮ۪بر۔ تی چھِ کَران یہِ عمر صٲب۔ یہِ چھُ أمِس مُفتی ہلال رضا صٲبَس سۭتۍ، ییٚمہِ ساتہٕ یہِ اَتھ مُناظرَس پٮ۪ٹھ یِوان چھُ کال رِکاڈِنٛگ دوران، یہِ چھُ اِنٛگلِش کٔرِتھ تہٕ ہٮ۪وان پَنُن پان بَچاوُن۔ لیکِن عوام چھُنہٕ یوٗت بیقل کینٛہہ، عوامَس توٚر فِکرِ، ژٕ چھُکھ اَکھ بَگوڑا، ژٕ ہٮ۪کَکھ نہٕ أمِس اَتہِ جواب دِتھ کِہیٖنۍ، تَوَے کٔرٕتھ ژٕ یہِ ژَلنٕچ اَکھ وَتھ اختیار۔ نَتہٕ اگر ژٕ بیان چھُکھ کَران کٲشِر پٲٹھۍ، کَتھ چھُکھ کَران کٲشِر پٲٹھۍ، چٲنۍ ییٖتۍ ویٖڈیو چھِ کٲشِر پٲٹھۍ، ژےٚ ییٚلہِ تَمہِ ساتہٕ چھِ کٲشُر کھَسان تہٕ وٕنکیٚس کیٛازِ کھسی نہٕ؟ او، اَسہِ توٚر فِکرِ، ژٕ چھُکھ بیقلاوُن یَژھان عوامَس، لیکِن أسۍ چھِ بیدار، اِنشاءاللہ۔ ژٕ گوکھ ذلیل، ژٕ گوکھ رُسوا۔ یہِ ٲس چٲنۍ لاسٹٕچ یہِ ٹرٛینڈِنٛگ منٛز۔ ژےٚ چھِ پَتہ، بہٕ اوسُس راتھ راتھٕے وٕچھان چٲنۍ یوٗٹیوٗبٕچ چَنَل، تَتھ منٛز وٕچھ مےٚ پرٛٲنۍ ویٖڈیو نہٕ وایرَل کِہیٖنۍ، لیکِن یَنہٕ پٮ۪ٹھ ژےٚ لٲجِتھ تھوڑا بہت چھیڑُن کانٛہہ مسلہٕ، أتھۍ سۭتۍ لوگُکھ ییٖتِس کالَس اللہ تعالیٰ ہَن کوٚرُکھ رُسوا تہٕ وۄنۍ کٔرٕتھ ژےٚ گُستٲخی رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تہِ، موے مُبارکٕچ تہِ۔ تہٕ ژےٚ دوٚپُتھ بہٕ گژھٕ کُنہِ پٲٹھۍ وایرَل گژھُن، وایرَل کوٚرُکھ ژٕ، لیکِن ژٕ کوٚرُکھ اللہ تعالیٰ ہَن کیٛاہ؟ ذلیل، ذلیل تہٕ خوار۔ ذلیل تہِ ییٚلہِ کانٛہہ چھُ گژھان، یہِ چھُ گژھان مشہوٗر، سا پھلٲنۍ شخص ہسا گوٚو ذلیل۔ تِتھَے کٔنۍ ژٕ کوٚرُکھ خۄدایَن ذلیل، لیکِن مشہوٗر گوٚو۔ باقٕے شُکریہ، السلام علیکم۔